ؤلِو گِنٛدو کٲشِر پرٛژھٕ تہٕ تِہُنٛد جواب۔ اکھ چھِ لیٚدٕر تہٕ ویٚٹھراوان، دوٚیِم سفید تہٕ گاش ہاوان، ترٛیٚیِم ٲس ٹی وی یَس پٮ۪ٹھ بان صٲبن کھٲرمٕژ۔ یِمن ترٛٮ۪نوٕنین چھُ اَکوے ناو۔ تلہٕ مارا ؤنۍتو، یہِ کیٛاہ چھُ؟ اَتھ چھِ وَنان زوٗن۔ اَکھ چھِ آسان آکاشَس منٛز راتھ کیُتھ، دوٚیِم چھُ ٹھوٗلَس منٛز آسان تہٕ أسۍ چھِ کھٮ۪وان، تہٕ ترٛیٚیِم ٲس ٹی وی یَس پٮ۪ٹھ، اَتھ اوس ناو زوٗنہٕ ڈَبہٕ۔ چیٖر دِتھ چھُ فٲیدٕ واتناوان۔ ٹیبلیٹ کھٮ۪تھ تہِ چھُ سُہ سۄے کٲم کران۔ دپان دۄہے صُبحنس گژھِ یہِ گۄڈٕ آسُن غذا۔ تلہٕ مارا ؤنۍتو، اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان وِٹامِن سی۔ صُبحہٕ پٮ۪ٹھٕ شام تام چھُ ٹِکہٕ ٹاو کران، پنٕنۍ کتھ یہِ گۄڈٕ بوزناوان، کُنہِ وِزِ شورٕ سۭتۍ چھُ مژر تُلناوان۔ ؤنِو، یہِ کُس چھُ؟ یہِ گوٚو شُر۔ ہِلٲے ہِلٲے چِلَس ژاو، مۄختہٕ ہار گٔنٛڈِتھ درٛاو۔ یَنَے بوٗزُکھ آو آو، تَنَے لوٗکَن زُو ژاو۔ ؤنِو، یہِ کیٛاہ چھُ؟ اَتھ چھِ وَنان دانہِ۔ ہیٚرِ پٮ۪ٹھ پٮ۪وان موہا زَن، سَمان چھُ کوہا زَن، ژَلان چھُ ژوٗرا زَن۔ یہِ کیٛاہ چھُ؟ یہِ گوٚو شیٖن۔ کھیوٚن، چیوٚن، ترٛکُن، وارِ وَوُن تہٕ گاوِ کیُتھ خوراک۔ تَلہٕ سا ؤنۍتو، یہِ کیٛاہ چھُ؟ یہِ گوٚو ہٮ۪نٛدٕ وٮ۪نٛدٕ۔ ہیٚرِ ؤژھ ۂٹ تہٕ بَرٕ ہٮ۪نٛگَن رٔٹ۔ ؤنِو، یہِ کیٛاہ چھُ؟ اَتھ چھِ وَنان کنٛگَنۍ۔ ایک ہے مینار اور دو دروازے، آؤ میاں ترٛاوو پٹاسے۔ یہِ گٔے نَس۔ پٹاس چھِ پۄنٛد۔ ہِلٲے ہِلٲے چِلَس ژاو، مۄختہٕ ہار گٔنٛڈِتھ درٛاو۔ یَنَے بوٗزُکھ آو آو، تَنَے لوٗکَن زُو ژاو۔ ؤنِو، یہِ کیٛاہ چھُ؟ اَتھ چھِ وَنان دانہِ۔ کٔرِو وۄنۍ یہِ ویٖڈیو پنٛنٮ۪ن دوستَن تہٕ یارَن فاروٲڈ۔ سۭتۍ اگر نہٕ وٕنیُک تام تۄہہِ سبسکرایب کوٚرمُت چھُو، یہِ وۄزُل بٹن کٔرتون پریس۔ نمسکار۔